السلام علیکم میانہِ ٹاٹھہِ گوٚبرِو۔ أسۍ پران چھِ جیوگرافی ہُنٛد نٔیِم چیپٹر۔ آز پرو أسۍ اَتھ ٹیکسچُوَل کوسچنز۔ تھٲیِو یاد، یِم زَن تُہنٛزِ کِتابہِ منٛز چھِ، تُہۍ کٔرِو سیم سوال۔ تِم سوال چھِ یِتھ کٔنۍ، گۄڈٕنیُکُے سوال چھُ، What are the various geographic divisions of the two union territories? چھا؟ فِزیوگرافِکل ڈِوِجنٕز۔ Physiographic divisions are as the Outer Plains گوٚو یہِ اکھ، the Shivalik گٔے زٕ، the middle Himalayas گٔے ترٛےٚ، the valley of Kashmir گٔے ژور، the greater Himalayas گٔے پانٛژھ، دی لداخ ریجن گٔے شےٚ۔ تہٕ رفیٖق، اَتھ چھُ شےٚ ریجن یاد، تھٲیِو یاد۔ کوسچن نمبر 2، name the important rivers flowing through the Union Territory of Jammu and Kashmir and the Union Territory of Ladakh. تِمن دٔریاوَن ہُنٛد ناو وَنُن، تھٲیِو یاد۔ The important rivers are as، کُس کُس چھُ؟ The Indus, یَتھ وَنان چھِ أسۍ لداخَس منٛز چھُ، دی چِناب، یُس جوٚمِس منٛز چھُ، جہلم، یُس کشمیر ویلی منٛز چھُ۔ چھا ٹھیٖک؟ تہٕ کوسچن نمبر 3 چھُ، what are the languages spoken in different areas of the Union Territory of Jammu and Kashmir and Union Territory of Ladakh? دَپان تِم مُختٔلِف کٕم زبٲنۍ چھِ یِم زَن یوٗنین ٹیریٹری کشمیٖرَس منٛز، جموں کشمیٖرَس منٛز تہٕ یوٗنین ٹیریٹری یَتھ لداخَس منٛز یِوان چھِ بولنہٕ۔ ہاں، وٕنکیٚنَس جواب چھُ اَمیُک، major languages are as، language تِم ہسا چھِ زبٲنۍ یِتھ کٔنۍ، کشمیٖری اکھ زبان، ڈوگری گٔے دوٚیِم زبان، پنجابی گٔے ترٛیٚیِم زبان، یِتھَے کٔنۍ پہاری گٔے ژوٗرِم زبان، بھوٹی گٔے پٲنٛژِم زبان، بالٹی گٔے شیٚیِم زبان، گوجری گٔے سٔتِم، شینا گٔے ٲٹھِم، سراجی گٔے نٔیِم، داردی گٔے 10ہِم تہٕ پشتو گٔے 11ہِم۔ یعنی 11 زبٲنۍ۔ بیٚیہِ تہِ چھِ اَمہِ علاوٕ کینٛہہ زبٲنۍ یِم زَن کشمیٖرَس منٛز یِوان چھِ، یَتھ یوٗنین ٹیریٹری منٛز وَننہٕ کرنہٕ، یعنی یِمَن منٛز یِوان کَتھ کرنہٕ۔ کوسچن چھُ بیٛاکھ، name the coldest place in the Union Territory of Ladakh. دَپان سُہ جاے ؤنِو سا یُس ہسا واریاہ سرد تریٖن چھِ لداخَس منٛز، یوٗنین ٹیریٹری لداخَس منٛز۔ جواب چھُ اَمیُک، the coldest place، یُس زَن واریاہ سرد تریٖن جاے چھِ، ہاں، اِن the union